میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، فرمووُکھ نماز پٔرِو، ذکر تہِ کٔرِو۔ ذکر ووٚن مےٚ شیخ نور الدینن تہِ، کیٛاہ ووٚن رحمت اللہ علیہ؟ أمی ووٚن دوٚیِم کلام، دوٚپُن ذکرِ حق کٔرِتو، زٮ۪و دِتھ تالس، دٮ۪و یی رازٕ ہٕنٛز زالس منٛز۔ یہِ چھا انگریزی کلام کِنہٕ کٲشُر؟ کٲشُرٕے چھا؟ کٲشُرٕے کلام چھُ۔ ذکرِ حق کٔرِتو، زٮ۪و دِتھ تالس، دٮ۪و یی رازٕ ہٕنٛز زالس منٛز۔ تَلہٕ سا از کٔرِو جامع اہل حدیث لِورٕ پٮ۪ٹھٕے شروٗع، یہِ زٮ۪و دِیِو تالس، زورٕ پھوریا؟ زورٕ پھوریا؟ شیخ نور الدین دپان، ییٚلہِ نمازِ پتہٕ ذکر کرکھ، چٲنۍ ذکر گژھِ نہٕ بیٚیِس خلل کرٕنۍ۔ یہِ چھے انفرٲدی طور کرٕنۍ، بیٚیہِ چھے نہٕ زورٕ کرٕنۍ کینٛہہ۔ یُس لرِ آسہِ، تٔمِس گژھِ نہٕ کُنہِ قٕسمُک خلل واتُن۔ یِہوٚے چھُ سون منہج۔ اجتماعیت مۄکلے، ییٚلہِ انسانن کوٚر السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، امہِ پتہٕ دعا مٔنٛگِو، ذکر کٔرِو، یہِ کٔرِو انفرٲدی طور، یہِ کٔرِو انفرٲدی طور۔ اتھ ذکرِ منٛز کٔرِو ترٛیٚیہِ لٹہِ فجر نماز پٔرِتھ، ترٛیٚیہِ لٹہِ مغرب نماز پٔرِتھ، یِم کلمات تہِ پرنٕچ کوٗشش، اللهم إني أسألك الجنة وأعوذ بك من النار۔ ترٛیٚیہِ لٹہِ مٔنٛگزیوس، پروردگارا، مےٚ کر جنت عطا، پروردگارا، مےٚ دِ جہنم کہِ نارٕ نِش نجات، مےٚ دِ جہنم کہِ نارٕ نِش نجات۔ ییٚلہِ ژٕ ترٛیٚیہِ لٹہِ چھُکھ نا منٛگان، جامع اہل حدیث لِورس اندر، بڈرس اندر، کوٹسس اندر، سرس اندر، دٔچھِنۍ پوٗرِس اندر، کھووُر پوٗرِس اندر، حنفی مسجد اندر، یتھ مسجد منٛز ژٕ منٛگان چھُکھ، تتھ مسجد منٛز جنت چھُ چانہِ خٲطرٕ تہٕ میانہِ خٲطرٕ کران دعا، جہنم تہِ چانہِ خٲطرٕ تہٕ میانہِ خٲطرٕ کران دعا۔ جنت چھُ منٛگان ترٛیٚیہِ لٹہِ، ژٕ تہِ چھُکھ روزِ زٔمیٖنس پٮ۪ٹھ ترٛیٚیہِ لٹہِ منٛگان، جنت تہِ چھُ چانہِ خٲطرٕ، میانہِ خٲطرٕ ترٛیٚیہِ لٹہِ منٛگان۔ گۄڈٕنیتھ موٚنگتھس، اللهم إني أسألك الجنة، فقال الجنة، اللهم أدخله الجنة۔ پروردگار، جامع اہل حدیث لِورس اندر چھے نوتوانن ہٕنٛز علمہٕ کِنۍ جماعت، عملہِ کِنۍ نوتوانن ہٕنٛز جماعت، یِمو موٚنگُے ترٛیٚیہِ لٹہِ، اللهم إني أسألك الجنة، بہٕ جنت چھِس یِہنٛدِ بدل کران زارٕ پار، ییٚمۍ ییٚمۍ یہِ موٚنگُے، أمِس کر سارنٕے جنت عطا۔ یہِ چھُ جنت منٛگان دعا، جہنم تہِ منٛگان دعا، اللهم أجره من النار۔ پروردگار، یہِ جہنم نِش پناہ منٛگن وول، بہٕ جہنم تہِ چھُس أمۍ سٕنٛدِ بدل دعا منٛگان، أمِس دِ نجات از نارِ جہنم۔ گوٚو جنتُک تہِ فٲصلہٕ، جہنمُک تہِ فٲصلہٕ۔ فرمووُکھ، یتھ اُمتس چھُ شرف، جنتین بناین ٹوٹل 120 صف۔ کۭتیاہ؟ 120 صف۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ فرمووُکھ، اہل الجنت، یِم زن جنتی انسان آسن، مرد تہٕ مستورات، یِمن یِین بناونہٕ قیامس دۄہ 120، 120 صفن، 120، تِم گٔے 120 صف یِن بناونہٕ جنتی انسانن ہٕنٛدۍ۔ کۭتیاہ؟ 120 صف۔ اللہ اکبر۔ فرمووُکھ، تُہۍ روٗزِو خوشخبری اندر۔ اللہ اکبر۔ یتھ اُمتس یِن یِمو 120 صفو منٛز 60 صفہٕ حصہٕ۔ کٔژ صفہٕ؟ ییٚمہِ اُمتٕکۍ بنے 60 صفہٕ۔ تھٲیِو وۄمید أسۍ تہِ آسو تِمن منٛز۔ انشاءاللہ سٲنۍ والدین تہِ آسن، سٲنۍ ذمہٕ دار تہِ آسن، سٲنۍ اولاد تہِ آسن۔ عرش والہِ، از چھِ أسۍ امہِ کی طلبگار، از چھِ أسۍ یی منگن وٲلۍ۔ آمین یا رب العالمین۔ و40 من سائر الامم، پتہٕ بچے 40، تِم آسن باقٕے اُمتن ہٕنٛدۍ۔ مگر نہ یِیَن 60 صفن توٚتام دٲخلہٕ دِنہٕ، نہ یی 40 صفن توٚتام دٲخلہٕ دِنہٕ، یوٚتام نہٕ گۄڈٕنیتھ جنتس دستک دی، جنتہٕ کِس دروازس دی گۄڈٕنیتھ دستک۔ جنتُک دروازٕ کھٹکھٹایہِ گۄڈٕنیتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ جنتہٕ کِس دروازس دستک دِن نبی رحمت صلی اللہ علیہ وسلم، یُس جنتہٕ کِس دروازس پٮ۪ٹھ آسہِ محافظ، سُہ دی أنٛدری آواز، کم سا چھُ جنتہٕ کِس دروازس دکہٕ دِوان؟ ییٚمہِ اندٕ آسہِ محمد رسول اللہ۔ یورٕ فرمایہِ نبی رحمت صلی اللہ علیہ وسلم، انا محمد صلی اللہ علیہ، أسۍ چھِ محمد صلی اللہ علیہ وسلم۔ اورٕ گژھِ آواز، اہلا و سہلا و مرحبا۔ خوش آمدید۔ اسہِ تہِ اوس یِہوٚے حُکُم، توٚتام کھوٗلزیو نہٕ جنتُک دروازٕ، یوٚتام نہٕ گۄڈٕنیتھ جنتس اندر قدمِ مبارک ٹھہراین محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ أمِس عظیم المرتبت پیغمبر صلی اللہ علیہ وسلم سُنٛد دُنیا کٔرِو تُہۍ مطالعہ۔ کیٛاہ کٔرِو مطالعہ؟ کتھ کتھس تُج مےٚ؟ دُنیا چھُنہٕ معیار، دُنیا چھُنہٕ معیار کینٛہہ۔ بخاری شریف چھُ کھولٕنۍ، حدیث نمبر چھُ 2576۔ راوی چھِ چٲنۍ تہٕ میٲنۍ موج، ییٚمِس ناو چھُ ام المومنین عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ۔ أمۍ سٕے آو بیٚنہِ ہُنٛد نیٚچوٗ، تٔمِس اوس ناو عروہ، عروہ بن زبیر رضی اللہ تعالیٰ۔ یہِ آو پننہِ ماسہِ نِش۔ أمۍ سٕنٛز موج گٔیے اسما بنت ابو بکر، وۄنۍ گٔیَس ماس عائشہ رضی اللہ تعالیٰ۔ دپان، بہٕ گوس اکہِ دۄہ ماسہِ ہُنٛد گرٕ، رسول اللہ صلی اللہ علیہ وسلم سُنٛد گرٕ، اتہِ ؤژھ مےٚ ماس۔ ماس کس گٔے أمِس؟ عائشہ رضی اللہ تعالیٰ۔ یابن اختی، اے میانہِ بیٚنہِ ہٕنٛدِ گوٚبرو، اے میانہِ بیٚنہِ ہٕنٛدِ نیٚچِیو، ول سا بوز، اسہِ کیُتھ دُنیا۔ ول سا گوٚبرا بوز، اسہِ کیُتھ دُنیا۔ إن كنا لننظر إلى الهلال ثلاثة أهلة في شهرين۔ أسۍ ٲسی وٕچھان دۄن رٮ۪تن اندر ترٛےٚ ژٔنٛدٕر۔ أسۍ ٲسی وٕچھان دۄن رٮ۪تن اندر ترٛےٚ ژٔنٛدٕر۔ کٔژ ژٔنٛدٕر؟ ترٛےٚ ژٔنٛدٕر۔ دۄن رٮ۪تن اندر ترٛےٚ ژٔنٛدٕر۔ وما أوقدت في أبيات رسول الله صلى الله عليه وسلم نار۔ مگر اے میانہِ بیٚنہِ ہٕنٛدِ نیٚچی گوٚبرا، سٲنِس گرس اندر اوسُے نہٕ ترٛےٚ ژٔنٛدٕر وٕچھنس تام زٕہٕے دزن دان۔ کٔژ ژٔنٛدٕر ٲسۍ وٕچھان؟ ترٛےٚ ژٔنٛدٕر ٲسی وٕچھان دۄن رٮ۪تن اندر، مگر سٲنِس گرس اندر اوسُے نہٕ زانٛہہ دزن دان۔ ییٚلہِ ماسہِ ہٕنٛدِ زُبٲنۍ بوٗز أمۍ عروہ بن زبیر رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ کوٚر عرض، ما كان يعيشكم يا خالة، مےٚ کر تہٕ اکھ کنفیوجن دوٗر، میٲنِس أکِس سوالس دیٖتو جواب۔ یِمن دۄن رٮ۪تن منٛز کیٛاہ ٲسِوٕ تیٚلہِ تُہۍ تناول کران؟ کمن چیٖزن پٮ۪ٹھ ٲسِو زندگی ہُنٛد گُزر بسر کران؟ اے خالہ، اے موسی، مےٚ وَن تہٕ دۄن رٮ۪تن اندر کیٛاہ ٲسِوٕ تیٚلہِ تُہۍ تناول کران؟ دۄن رٮ۪تن کِتھ پٲٹھۍ ٲسِوٕ پنٕنۍ زندگی گُزر بسر کران؟ قالت الأسودان۔ گوٚبرو، سوال پرٛژھُتھ، جواب بوز۔ دۄن کرٛہنٮ۪ن چیٖزن پٮ۪ٹھ ٲسۍ زٕ رٮ۪تھ گُزر بسر کران محمد تہٕ آلِ محمد صلی اللہ علیہ۔ پانے ٲسِو پران۔ دۄن رٮ۪تن ٲسۍ دۄن کرٛہنٮ۪ن چیٖزن پٮ۪ٹھ گُزر بسر کران محمد، آلِ محمد صلی اللہ علیہ وسلم۔ تِم زٕ کرٛہِنۍ چیٖز تہِ ونے، التمر والماء۔ اکھ ٲسۍ کھٔزٕر کھٮ۪وان، بیٚیہِ ٲسۍ آب چٮ۪وان۔ اکھ ٲسۍ کھٔزٕر کھٮ۪وان۔ البتہ چھُ حدیثس منٛز آمُت، تُہۍ پٔرۍزیو برونٛٹھ کُن، انصٲری کینٛہہ ہمساے ٲسۍ اَسہِ، تِمن آسہٕ ژھاوجہِ، تِمن ٲسۍ تِم ژھاوجہِ دۄد دِوان، تِم آسہٕ منٛزٕ منٛزٕ سوزان میٲنِس سردار صلی اللہ علیہ وسلمس دۄدٕ کٹورا، دۄدٕ پیالہ، دۄدٕ گِلاسہ۔ پتہٕ اوس رسول اللہ صلی اللہ علیہ وسلم امہِ دۄدٕ کٹورٕ منٛز، دۄدٕ پیالہٕ منٛز پانس تہِ تناول کران، بیٚیہِ ٲسۍ اسہِ تہِ پِلناوان۔ تہٕ گرِ اوس یِمن دۄن رٮ۪تن آسان صرف کھٔزٕر تہٕ آب، کھٔزٕر تہٕ آب۔ دُنیا چھُنہٕ معیار، معیار چھُ دیٖن۔ فرماوان، وَإِنَّ الْإِيمَانَ، زٕ لفظ چھِ آمٕتۍ، وَإِنَّ الْإِيمَانَ وَإِنَّ الدِّينَ لَا يُؤْتِي إِلَّا مَن يُحِبُّ۔ مگر یہِ دیٖن چھُنہٕ دِوان پننِس ٹٲٹھِس بغٲر کٲنٛسہِ پروردگار۔ دیٖن چھُ تٔمسٕے دِوان پروردگار، ییٚمِس ٹوٹھ چھُ تھاوان ذاتِ پاکہِ حضرت اللہ۔ سوال کوٚر مےٚ تۄہہِ تہِ تہٕ پانس تہِ۔ امیُک مطلب گوٚو، أسۍ چھِ ٹٲٹھۍ رۄبس۔ چھا؟ کیازِ اسہِ چھُ پروردگارن کیٛاہ کوٚرمُت عطا؟ دیٖن کوٚرمُت عطا۔ پتہٕ أسۍ خام مکانس چھا؟ پتہٕ أسۍ پۄختہٕ مکانس منٛز چھا؟ پتہٕ أسۍ بُڈرٕ چھا روزان، کوٹھسہٕ چھا روزان، کھِرمہٕ چھا روزان، خۄشرٕ کلان چھا روزان، لِورٕ چھا روزان، سلرٕ چھا روزان؟ أسۍ کتہِ چھِ روزان، گامس منٛز یا قصبس منٛز؟ مگر أسۍ چھِ ٹٲٹھۍ رۄبس، کیازِ سون سیٖنہٕ چھُ مُژرومُت پروردگارن۔ أسۍ چھِ صُبحن تہٕ شامن ییٚتہِ أسۍ اللہم انی اسألک الجنۃ و اعوذ بک من النار، تتہِ چھِ أسۍ صُبحن تہٕ شامن ترٛیٚیہِ ترٛیٚیہِ لٹہِ پران مسجدن منٛز، اہل الحدیث تہٕ حنفی بٲے ٲسِتھ، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ کۭتیاہ کلمات ہیٚچھنٲے مےٚ آز یِم تُہۍ نمازِ پتہٕ چھِو پرٕنۍ؟ واریاہ کلمات ہیٚچھنٲے مےٚ، لا الہ الا اللہ تہِ ووٚن مےٚ، سبحان اللہ تہِ ووٚن مےٚ، الحمدللہ تہِ ووٚن مےٚ، درود شریف تہِ ووٚن مےٚ، اللہم انی اسألک الجنۃ و اعوذ بک من النار، یہِ تہِ ووٚن مےٚ۔ مےٚ ووٚن ترٛیٚیہِ لٹہِ ٲسۍزیو فجرٕ پتہٕ تہٕ مغرب پتہٕ پران، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ یِم ٲسۍزیو تُہۍ ترٛیٚیہِ لٹہِ پران، یِم کلمات مغرب پتہٕ تہٕ فجرٕ پتہٕ۔ فجرٕ؟ رب العالمینن چھِ أسۍ پزے پننہِ عظیم نعمتہٕ سۭتۍ کٔرمٕتۍ سرفراز تہٕ مالا مال۔ مگر وۄنۍ چھِ امہِ نعمتٕکۍ زٕ چیٖز تۄہہِ یاد تھاوٕنۍ۔ یہِ اوس مےٚ ونُن، یہِ بنوو مےٚ تمہیٖد۔ اکھ چھو تۄہہِ امہِ نعمتٕچ کرٕنۍ شُکر گُزٲری، بیٚیہِ چھو تۄہہِ امہِ نعمتٕچ کرٕنۍ قدردٲنی۔ اکھ چھِ کرٕنۍ شُکر گُزٲری، بیٚیہِ کیٛاہ چھِ کرٕنۍ؟ قدردٲنی۔ اگر تُہۍ یورٕ گٔژھِتھ وۄنۍ تہِ گرِ آز پنُن مول، پنٕنۍ خاندارِنۍ مولوی صٲبس کیٛاہ اوس آز؟ دٔپزٮ۪س، أمۍ ووٚن مولوی صٲبن، رۄبن چھِ اَسہِ عظیٖم نعمت کٔرمٕژ عطا، نعمتِ ایمان، نعمتِ اسلام۔ اتھ چھِ اَسہِ قدردان تہِ بنُن، اتھ چھِ اَسہِ شُکر گُزار تہِ بنُن، قدردان تہِ بنُن، شُکر گُزار تہِ بنُن۔ قدردٲنی کیٛاہ گٔے تہٕ شُکر گُزٲری کیٛاہ گٔے؟ قدردٲنی گٔے بار بار امہِ نعمتُک تذکر کرُن۔ مےٚ کُن تھٲیزیو توجہ۔ بار بار امہِ نعمتُک تذکر کرُن۔ بار بار یہِ نعمت دۄہراوٕنۍ۔ بار بار پننہِ زبٲنۍ پرُن، الحمد للہ الذی ہدانا لہذا وما کنا لنہتدی لولا ان ہدانا اللہ۔ شُکر گُزٲری کیٛاہ گٔے؟ شُکر گُزٲری گٔے یہِ نعمت زاننٕچ کوٗشِش کرٕنۍ۔ مےٚ کُن تھٲیزیو توجہ۔ یہِ نعمت زاننٕچ، یعنی اسلام ہیٚچھُن، یہِ گٔے شُکر گُزٲری۔ بہٕ تے ووتُس وۄنۍ بُجرس کُن، مےٚ چھِ پنٕنۍ ییٚتھٮ۪نس بُزرگ تہٕ ذِمہٕ دار۔ بہٕ تے ہیوٚتنس بُجرس کُن واتُن، مےٚ تے مس گوٚو سفید، مےٚ تے ریش گوٚو سفید، تُہۍ تے چھِو وۄنۍ بُجرس کُن پکان۔ ؤنۍ تو، أسۍ چھا قدردان، أسۍ چھا شُکر گُزار؟ پرٛژھتو یورٕ گٔژھِتھ پننِس عیالس، دٔپتوس مولوی دپان، مولوی صٲبن دوٚپ، اسلام چھُ زانُن۔ ون سا میانہِ گوٚبرا، لُغوی طور کیٛاہ گوٚو اسلام؟ ون سا اصطلاحی طور کیٛاہ گوٚو اسلام؟ ہیٚکیٛاہ ؤنِتھ؟ میون نیٚچوٗ حظ، میٲنۍ کوٗر حظ، مسجدن منٛز کیٛاہ گژھِ یہِ پرنہٕ سۭتۍ؟ یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ گژھیٛا؟ لڑایہِ بغٲر حظ، یوٚتام نہٕ اَسہِ یہِ نعمت زٲنمٕژ آسہِ۔ حدیث جبریل پاو بہٕ یادٕے یوت۔ حدیث جبریل چھُ مسلم شریف کہِ حوالہٕ۔ راوی چھُس خلیفہ ثانی فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ، فرماوان، بینما نحن جلوس عند رسول اللہ صلی اللہ علیہ وسلم۔ دۄہ بنیو، أسۍ چھِ بِہِتھ در خدمت محمد رسول اللہ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ أتھۍ منٛز آو، فإذا جاءه رجل ليس عليه عناء سفر۔ أتھۍ منٛز آو شخص، یِہوٚے چھُ سفید لباس لٲگِتھ۔ کُس لباس؟ یہِ آو، مگر اَسہِ وٕچھ نہٕ أمِس کلس پٮ۪ٹھ یا جسمس پٮ۪ٹھ سفرٕکۍ آثار۔ تھکاوٹھا وکاوٹھا کینٛہہ، نہ وٕچھ گرد ورد، نہ وٕچھ أمِس کُنہِ قٕسمٕچ کانٛہہ سفرٕکۍ آثار۔ مگر ولا يعرفه منا أحد، ولا يعرفه منا أحد، مگر اسہِ ساروٕے منٛز اوس نہٕ أمِس صاحبس کٕہٕنۍ زانان۔ اسہِ منٛز اوس نہٕ أمِس کٕہٕنۍ زانان۔ یہِ آو تہٕ کوٚرُن زانویہِ تلمذ تہ۔ امہِ پتہٕ، یعنی یِتھ پٲٹھۍ تشہدس بیٚہوان، یِتھے پٲٹھۍ بیوٗٹھ، پنٕنۍ کوٹھۍ رلٲیِن زانویہِ مبارکہن سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم پنٕنۍ اتھٕ تھٲیِن فخذن پٮ۪ٹھ، رانن پٮ۪ٹھ، یعنی کۄٹھٮ۪ن نِش۔ یِتھ پٲٹھۍ اکھ شاگرد چھُ بیٚہوان پننِس وۄستادس نِش تہٕ بیوٗٹھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کرٕ نہٕ یہِ سورُے بیان، البتہ امیُک سینٹرل آیڈیا کرٕ بہٕ بیان، یہِ مےٚ تۄہہِ تہٕ پانس سمجھاوُن چھُ۔ فرماوان، ییٚلہِ یہِ شخص درٛاو، اسہِ کُن گٔے مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم، خاص کر گٔے مےٚ کُن۔ فقال یا عمر، اتدری من السائل؟ عمر گوٚبُر رضی اللہ، ژٕ زانہِ ہے نا یُس یہِ سائل اوس آمُت؟ زانہِ ہے نا؟ فقلت اللہ ورسولہ اعلم۔ مےٚ کوٚر عرض، رۄب زانن، بیٚیہِ زانن تسُنٛد رسول صلی اللہ علیہ۔ تہٕ وۄنۍ گٔے مےٚ کُن مخاطب۔ قال فانہ جبریل۔ یہِ اوس آمُت جبریل علیہ السلام انسٲنی شکلہِ منٛز۔ آتاکم، یہِ اوس جبریل آمُت تۄہہِ کُن۔ کمہِ خٲطرٕ؟ یعلمکم دینکم۔ لفظ تھٲیِو تُہۍ یاد، بہٕ چھُس آہستہٕ پران۔ آتاکم، یہِ اوس تۄہہِ کُن آمُت۔ کُس؟ فانہ جبریل۔ یہِ کُس اوس آمُت؟ آتاکم، تۄہہِ کُن اوس آمُت۔ غرض کیٛاہ اوسُس؟ یعلمکم، تُہۍ ہیٚچھناوٕنۍ، دینکم، تُہُنٛد۔ یہِ اوس آمُت جبریل تۄہہِ تُہُنٛد دیٖن ہیٚچھناونہِ۔ ؤنۍ تن لیورُک مُسلمان، بہٕ کٔژِ لٹہِ چھُس گوٚمُت دیٖن ہیٚچھنہٕ خٲطرٕ کٲنٛسہِ وۄستادس نِش لڑایہِ بغٲر؟ مےٚ کٔژِ لٹہِ چھُ بابا صٲبس ووٚنمُت جمعہ پتہٕ، مےٚ ون تہٕ حض اسلامُک معنی کیٛاہ گوٚو؟ مےٚ ون تہٕ حض لغوی طور کیٛاہ گوٚو اسلام؟ ون تہٕ حض مےٚ اصطلاحی طور کیٛاہ گوٚو اسلام؟ یہِ ہسا اوس وۄنۍ جبریل آمُت علیہ الصلوۃ والسلام۔ یہِ ہسا اوس وۄنۍ آمُت تۄہہِ تُہُنٛد دیٖن ہیٚچھناونہٕ۔ أمۍ کٔرۍ واریاہ سوال، اکھ سوال یُس میٲنِس موضوعس سۭتۍ۔ اخبرنی عن الاسلام۔ مےٚ ون تہٕ حض، اسلام کتھ چھِ ونان یا رسول اللہ صلی اللہ علیہ وسلم؟ یہِ گوٚو پوٚز، نیٚچوٗ بنوو مےٚ ڈاکٹر، بہٕ تہِ چھُسکھ بچہِ پرناوان، تُہۍ تہِ چھِوکھ پرناوان۔ یہِ گوٚو پوٚز، ٹیوٗشن فیس خٲطرٕ دِتۍ مےٚ تٔمِس رٮ۪تس 30,000 رۄپیہِ۔ یہِ گوٚو پوٚز، از چھُنہٕ 10 بجہِ تام ہٮ۪کان نٮ۪بر نیٖرِتھ، مگر باٹنی، زالجی، فزکس کلاس خٲطرٕ چھُ 5 بجہِ مےٚ پننِس نیٚچوِس تہٕ کورِ ہٕنٛدِ گاڑِ ہُنٛد کوٚرمُت انتظام۔ باٹنی، زالجی، کیمسٹری کلاس گژھِ نہٕ تٔمِس مِس گژھُن کینٛہہ۔ ادٕ خاندر تہِ کوٚرمس، نیٚچی تہِ زایس، کورِ تہِ زایس۔ اگر از تہِ پرٛژھس یورٕ گٔژھِتھ کالچن بانہٕ منڈلِس منٛز یا کچنس اندر اگر سوال پرٛژھس، ما معنی الاسلام، بہٕ چھُس شاید یہِ وننس منٛز حق بجانب، ذمہٕ دار کرن مےٚ معاف۔ شاید چھِ کٔشیٖرِ منٛز بٲژو منٛز 10 بٲژو منٛز نو بٲژ تِم یِم نہٕ اتھ سوالس ہیٚکن جواب۔ ما معنی الاسلام؟ ون سا گوٚبُر میون، اسلام کیٛاہ گوٚو لغوی طور؟ ون سا گوٚبُر میون، اصطلاحی طور کیٛاہ گوٚو اسلام؟ جبریل آو انسٲنی شکلہِ منٛز علیہ الصلوۃ والسلام۔ فاروق اعظم فرماوان، أسۍ ٲسۍ واریاہ بِہِتھ، یہِ آو اسہِ اسلام ہیٚچھناونہِ، گۄڈٕنیُک سوال کوٚرُن، اخبرنی عن الاسلام۔ وۄنۍ چھُس یورٕ اسلام ہیٚچھناوان جناب محمد رسول اللہ۔ کیٛاہ ووٚنہس اسلام کیٛاہ گوٚو؟ الاسلام ان تشہد ان لا الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ۔ بس یی اوس مےٚ تۄہہِ برونٛہہ کنہِ ونُن۔ اسلام گوٚو ژٕ دِ گوٲہی، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے ذاتِ پاکِ حضرت، کٕہٕنۍ چھُنہٕ رسول برحق صلی اللہ علیہ وسلم یتھ امتس منٛز، کٕہٕنۍ چھُنہٕ رسول برحق صلی اللہ علیہ وسلم یتھ امتس منٛز سوائے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یہِ گوٲہی آسہِ ہے چٲنۍ ہِش تہٕ میٲنۍ ہِش دِنۍ، تیٚلہِ گژھِ ہے نہٕ یہِ ابو جہلس، عتبہس تہٕ شیبہس مُشکِل۔ مےٚ کُن تھٲیزیو توجہ گوٚبرۍ میٲنۍ۔ اگر یہِ ژٕ تہٕ بہٕ یہِ گوٲہی چھِ دِوان، اگر یِژھٕے گوٲہی آسہِ ہے دِنۍ تِمن، کۄمن؟ عربہٕ کٮ۪ن جٲہلن، عربہٕ کٮ۪ن مُشرکن، تِمن گژھِ ہے نہٕ تیٚلہِ یہِ گوٲہی مُشکِل دِنۍ۔ کیازِ أسۍ چھِ گوٲہی تہِ دِوان، پتہٕ چھُ رب العالمینس ساسہٕ بٔدۍ، لچھِ بٔدۍ تہٕ ہتہٕ بٔدۍ شریٖک کھڑا تہِ کران۔ تِمن ٲس پتہ یہِ گوٲہی گٔے، ییٚلہِ بہٕ لا الہ الا اللہ پرٕ، پتہٕ یِم أسۍ 360 چھِ تھٲومٕتۍ کعبۃ اللہس اندر، أکِس تام چھُ تھوٚومُت روٗد، بیٚیِس تام چھُ تھوٚومُت تاپھ، بیٚیِس تام چھُ تھوٚومُت نیٚچُو، بیٚیِس تام چھُ تھٲومٕژ کوٗر، بیٚیِس تام چھُ تھوٚومُت شفا، بیٚیِس تام چھُ تھوٚومُت یٲری۔ ییٚلہِ بہٕ لا الہ الا اللہ پرٕ، بہٕ دِمہٕ اتھ قرآن گواہ۔ تِمو دوٚپ، تیٚلہِ چھِنہٕ اَسہِ یِم 360 پتہٕ منظوٗر۔ مگر اگر تِمن یہِ گوٲہی دِنۍ آسہِ ہے، یِتھ پٲٹھۍ کٲشُر گوٲہی چھُ دِوان، بہٕ پرٕ لا الہ الا اللہ تہِ، وُنہِ آسہِ سلام پھِرنے، پتہٕ کرٕ بہٕ رسمہٕ فریاد یا شاہِ بغداد۔ اگر یِہے گوٲہی دِنۍ آسہِ ہے مکہٕ کٮ۪ن لُکن یہِ گوٲہی، تیٚلہِ ابو جہلس مُشکِل گژھِ ہے نہٕ۔ مگر تٔمِس ٲس پتہ، أجعل الآلهة إلها واحدا۔ سورہ صاد، یورٕ گٔژھِتھ کھوٗلۍزیو۔ أجعل الآلهة إلها واحدا، إن هذا لشيء عجاب۔ ژٕ چھُکھ حض ونان 360 چھِ تیٚلہِ کمپلیٹلی ترٛاوٕنۍ؟ ژٕ چھُکھ حض ونان تیٚلہِ چھُنہٕ 360 کُن وۄمید گنٛڈٕنۍ؟ آ، بہٕ چھُسو یی ونان۔ بہٕ چھُسو ونان، 360 چھُنہٕ ذرہ برابر اختیار دیُتمُت ذاتِ پاکِ حضرت اللہ۔ تِمو دوٚپُس، إن هذا لشيء عجاب۔ یِہے گوٲہی چھِ سانہِ خٲطرٕ عجیٖب۔ یِژھ گوٲہی ہٮ۪کو نہٕ أسۍ دِتھ، یُتھ کلمہٕ ہٮ۪کو نہٕ أسۍ پٔرِتھ۔ أسۍ پرو سُہ کلمہٕ، شٮ۪ن رٮ۪تن کرو چٲنِس معبوٗدِ برحق سٕنٛز عبادت، شٮ۪ن رٮ۪تن کرو سانٮ۪ن معبوٗدانن ہٕنٛز عبادت۔ چھُیا کمپرومائز تسلیٖم؟ چھُیا تسلیٖم؟ یِم ٲسۍ وُنہِ گفتگوہٕے کران تہٕ جبریٖل آو۔ قل يا أيها الكافرون، لا أعبد ما تعبدون، ولا أنتم عابدون ما أعبد، ولا أنا عابد ما عبدتم، ولا أنتم عابدون ما أعبد، لكم دينكم ولي دين۔ اگر یِمن یہِ گوٲہی دِنۍ آسہِ ہے، ژورن رٮ۪تن پیٚیہِ نہٕ روٗد، أسۍ کڑو پلو نٮ۪بر، أسۍ وایو ڈول، أسۍ کرو فلٲنِس تہِ آلو تہٕ فِستٲنِس تہِ آلو، تیٚلہِ گژھِ ہے نہٕ مکہٕ کٮ۪ن لُکن یہِ گوٲہی مُشکِل دِنۍ۔ یہِ گوٲہی ٲس ضمیٖرن تہٕ شعوٗرن دِنۍ۔ ییٚلہِ بہٕ پرٕ، أن تشهدوا أن لا إله إلا الله، پتہٕ چھُنہٕ مےٚ وۄمید تھاوٕنۍ، مےٚ چھُ کوٗر، مےٚ چھُ نیٚچو، مےٚ چھُ روٗد ترٛاوَن وول رۄبس بغٲر بیٚیہِ کانٛہہ۔ پتہٕ ٲس یِژھ أمِس تربیت کرنہٕ آمٕژ۔ پتہٕ ٲس ابن عباس رضی اللہ عنہما مجلس منٛز گفتگو ٲس چلان أکِس مسلمانس تہٕ رسول رحمتس درمیان صلی اللہ علیہ وسلم۔ أمۍ مسلمانن دوٚپ، یُتُے یوت، مےٚ کُن تھٲیِو توجہ، لِورٕکیو مسلمانو، کوٗتاہ آسِوٕ تۄہہِ توحیٖد بوٗزمُت، مےٚ چھَنہٕ تَمِچ علمیت کینٛہہ۔ البتہ یۄس جماعت تۄہہِ نِش چھِ آمٕژ، یِمن چھِ عمل کم، علم تہِ ہیٚکہِ کم ٲسِتھ، مگر ییٚمہِ چیٖزن أسۍ سٹینڈ چھِ تھٲومٕژ تہٕ وۄمید چھِ قٲیِم تھٲومٕژ، ضروٗر دِیہِ اَسہِ نجات پروردگار۔ سُہ گوٚو، یَتھ جماعتس چھُنہٕ توحیٖدس منٛز کمپرومائز۔ یہِ جماعت چھِ توحیدس منٛز پختہٕ، الحمدللہ رب العالمین۔ 6 رٮ۪تن تہِ اگر نہٕ روٗد پیٚیہِ ہے، یہِ جماعت گٔے نہٕ غٲرٕ سٕنٛدِس دربارس نِش دھرنا دِنہٕ واجِنۍ۔ یہِ جماعت گٔے نہٕ غٲرٕ سٕنٛدِس دربارس نِش پنٕنۍ پلو کھولن واجِنۍ۔ یہِ جماعت گٔے نہٕ ننوورٕے کُنہِ جایہِ گژھن واجِنۍ۔ یہِ جماعت گٔے صلاۃ الاستسقاء پرن واجِنۍ۔ یہِ جماعت گٔے قنوت نازلہ کرن واجِنۍ۔ یہِ جماعت گٔے دعا منگن واجِنۍ، صرف تہٕ صرف در دربار حضرت اللہ جل شانہ۔ کیازِ مےٚ کُن تھٲیِو توجہ۔ أمۍ صاحبن ووٚن دورانِ گفتگو یُتُے یوت، ما شاء اللہ و شئت، صرف یُتُے یوت، ما شاء اللہ۔ کیٛاہ کوٚر رسول رحمت صلی اللہ علیہ وسلم ہن؟ برداشت کوٚرکھا؟ کوٚرکھا برداشت؟ أمۍ ووٚن، یہِ یژھِ رۄب، بیٚیہِ یہِ تُہۍ یژھِو۔ اگر از آسہِ ہن، پتہٕ بوزِ ہن کٔشیٖرِ ہٕنٛدِ مسجدِ منٛز، یا رسول، أسۍ حض آیہِ فریادی، تۄہہِ سوا کس ونو؟ پنٕنۍ دٲدی ژھۄپہٕ کرِ ہنا، ژھۄپہٕ کرِ ہنا۔ أمۍ صحابین ووٚن یُتُے یوت، ما شاء اللہ و شئت، یہِ رۄب یژھِ بیٚیہِ تُہۍ یژھِو۔ کیٛاہ ووٚنُس یورٕ نبی رحمت صلی اللہ علیہ وسلم؟ اجعلتنی للہ ندا۔ زٕ لفظ چھِو آمٕتۍ، پٔرِو۔ لڑایہِ بغٲر ییٚتھس اگر کٲنٛسہِ شرارت کھسہِ، برداشت کٔرۍزیو، گرِ کٔرۍزیو غور و تدبر۔ ووٚنہس، اجعلتنی للہ ندا، اجعلتنی للہ عدلا۔ کیٛاہ رۄبس برابر کوٚرتھا کھڑا محمد رسول اللہ؟ ژےٚ کیٛاہ ووٚنُتھ؟ یہِ یژھِ رۄب، بیٚیہِ یہِ تُہۍ یژھِو۔ ژٕ وَن، قل بل ما شاء اللہ وحدہ۔ وَن، یہِ کُنُے زوٚن یژھِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ اسلام زانیو، نماز گٔے پتہ، روزٕ گٔے پتہ، حج گوٚو پتہ، عمرہ گوٚو پتہ۔ تُہۍ گٔژھتو پرٛٮ۪تھ ؤری عمرہ کرنہِ، اگر نہٕ توحید اوس مکمل، کینٛہہ دی نہٕ عمرہ، کینٛہہ دی نہٕ نماز فٲیدٕ، کینٛہہ دی نہٕ زکوٰۃ فٲیدٕ، کینٛہہ دی نہٕ حج فٲیدٕ، کینٛہہ دی نہٕ ذکر و اذکار فٲیدٕ، یوٚتام نہٕ مکمل آسہِ ان تشہد ان لا الہ الا اللہ، یوٚتام نہٕ یہِ گوٲہی مکمل آسہِ۔ وقت ہیوٚتُن اختتام گژھُن، مختصر بوٗزِو۔ اگر یہِ گوٲہی آسہِ تِژھٕے دِنۍ، یِژھ از چھِ کٲشِر دِوان، گوٲہی تہِ دِمو، آن لاین گیمبلنگ تہِ گِنٛدو، 90 لچھ ہارو، پرواہ آسہِ نہٕ، تیٚلہِ گژھِ ہے نہٕ یہِ گوٲہی مُشکِل ابو جہلس۔ اگر یہِ گوٲہی آسہِ، پتہٕ آسہِ سوٗد خوری تہِ یَلہٕ، پتہٕ آسہِ رُشوت خوری تہِ یَلہٕ، پتہٕ آسہِ شرک تہٕ بدعتُک دروازٕ تہِ یَلہٕ، تیٚلہِ یہِ گوٲہی غٲرن مُشکِل گژھِ ہے نہٕ۔ اگر یہِ گوٲہی تِژھٕے آسہِ، گوٲہی دی تِمو، پانہٕ ؤنۍ کرو أکِس اکھ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، بے عزتی تہِ۔ یِم یہِ گوٲہی دِنہٕ وٲلۍ آسن، تِمن چھُ وننہٕ آمُت، تیٚلہِ چھو گوٲہی مکمل، ییٚلہِ پانہٕ ؤنۍ آسِوٕ سلفن ہُنٛد رشتہٕ۔ یہِ گوٲہی دِنہٕ وٲلۍ گٔے نہٕ کامیاب صرف نماز پرنہٕ سۭتی یوت کینٛہہ، یہِ گوٲہی دِنہٕ وٲلۍ گٔے کامیاب کمہِ سۭتۍ؟ والذین اشداء علی الکفار رحماء۔ یہِ گوٲہی دِنہٕ وٲلۍ گٔے کامیاب ییٚلہِ تِمن پانہٕ ؤنۍ ٲس رحم دلی تہٕ شفقت۔ از چھُ مسلمان، برونٛٹھٕے پہم نیرٕ بہٕ، کیازِ بہٕ چھُس ذمہٕ دار اکھ طالب علم تۄہہِ سۭتۍ کتھ کران۔ از چھُ توحیدُک دعویٰ کرن وول پننِس بٲے سٕنٛدِس عزتس کھلواڑ کران۔ کیٛاہ کران؟ أکِس اکھ چھُنہٕ سُہ روزان پاس و لحاظ۔ تیٚلہِ سا کانٛہہ اہل الحدیث تُلِن اتھٕ تھوٚد، دٔپِن ییٚلہِ ایمان اوٚن صحابو رضوان اللہ تعالیٰ علیہم اجمعین، پتہٕ چھُ تِمو زانٛہہ کٲنٛسہِ چُغلۍ کھیٚمٕژ تہٕ غیبت کٔرمٕژ، کٲنٛسہِ سۭتۍ تیزر تہٕ شرارت کٔرمٕژ، کٔرمٕژ چھکھا؟ تِم کمہِ سۭتۍ گٔے کامیاب؟ تُہۍ کمہِ سۭتۍ گٔژھِو کامیاب؟ سلرُک مسلمان کمہِ سۭتۍ گژھِ کامیاب؟ لِورُک مسلمان کمہِ سۭتۍ گژھِ کامیاب؟ سورہ فتح چھِ کھولٕنۍ۔ والذین معہ اشداء علی الکفار رحماء بینہم۔ ییٚلہِ تُہۍ پانہٕ ؤنۍ ٲسِو یِتھ پٲٹھۍ ہو رسول رحمت صلی اللہ علیہ وسلم ہن خطبس دوران اوس تُلان یہِ پنٕنۍ انگشت مبارک تھوٚد محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ییٚمہِ ساتہٕ آپسی رشتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، المسلم اخو المسلم، مےٚ کُن تھٲیِو توجہ، المسلم اخو المسلم، المؤمن للمؤمن کالبنیان۔ آپسی رشتہٕ کیُتھ گژھِ آسُن؟ تُہۍ کیٛاہ دعویٰ کٔرِو، بہٕ کیٛاہ دعویٰ کرٕ، بہٕ چھُس توحید پسند، أمِس نَے بٲیِس سلام کرنُک توفیق۔ یہِ اہل الحدیث اہل الحدیثس وٕچھِتھ وَتھ بدلاوان، یہِ کیٛاہ دعویٰ کرِ مےٚ چھُ توحید فکرِ توٚرمُت؟ یہِ کیٛاہ دعویٰ کرِ بہٕ چھُس منہج سلفس آبیٲری؟ المؤمن للمؤمن کالبنیان۔ خطبس دوران ٲسۍ یِتھ پٲٹھۍ ہاوان، مگر ییٚلہِ مومنن ہُنٛد رشتہٕ آو بیان کرنہٕ، یشد بعضہ بعضا، فرمووُکھ، یِتھ پٲٹھۍ اکھ سیٖر چھِ بیٚیِس سیٖرِ ڈکھِ، پتہٕ چھس مضبوٗطی بخشان، یِتھے پٲٹھۍ چھُ اکھ مومن بیٚیِس مومنس مضبوٗط کران۔ تمہِ ساتہٕ ہووُکھ اشارٕ یِتھ پٲٹھۍ، اللہ اکبر، یِتھ پٲٹھۍ کٔرۍ زٕ دستہِ مبارک پیش پننٮ۪ن صحابن کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِتھ پٲٹھۍ یِم زٕ اتھٕ رٔلِتھ چھِ مضبوٗط بنان، یِتھے پٲٹھۍ رٔلِو پانہٕ ؤنۍ، جُدا مہٕ گٔژھِو پانہٕ ؤنۍ۔ پتہٕ زن آسہِ توحید تہِ پختہٕ، مگر پانہٕ ؤنۍ آسہِ نہٕ رشتہٕ پختہٕ کینٛہہ، توحید دِیا کینٛہہ فٲیدٕ؟ دِیا؟ مےٚ کُن تھٲیِو توجہ۔ از کس وار گٔے؟ برٛٮ۪سوار۔ از گٔے برٛٮ۪سوار۔ پگاہ گوٚو جمعہ۔ اکھ چھِ آسان ژٔنٛدٕروار، بیٚیہِ چھِ آسان برٛٮ۪سوار۔ مسلم شریفُک حدیث۔ اکھ چھِ آسان ہفتس منٛز ژٔنٛدٕروار، بیٚیہِ کیٛاہ چھِ آسان؟ دۄن دۄہن چھِ کھسان چٲنۍ تہٕ میٲنۍ نامہ اعمال کوٚت؟ رۄبس نِش۔ تتہِ چھِ نظرہ یِوان نامہ اعمالس ترٛاونہٕ۔ رۄب چھُکھ دپان، گٔژھِو سارنٕے میانٮ۪ن بندن نِیِو بشارت۔ دوٚپُکھ، مغفرت کوٚروٕ پروردگار۔ گژھکھ نہ از یتھ جماعتس مہربان؟ از چھے برٛٮ۪سوار۔ أسۍ چھِ یہِ حدیث کران چٲنِس محبوب پیغمبر سُنٛد بیان صلی اللہ علیہ وسلم۔ جامع اہل حدیث لِورٕچہِ خطبہٕ ہیٚرِ پٮ۪ٹھ عرشہِ والہِ۔ سون ونُن تہٕ بوزُن تھٲیزِ پننہِ دربارٕ قبوٗل۔ از برٛٮ۪سوارِ ہٕنٛدِ ییٚمہِ اجتماعٕکہِ وساطت کٔرزِ از سانٮ۪ن تمام گۄناہن مغفرت۔ گٔژھِو یِمن سارنٕے نِیِو بشارت۔ دٔپِوکھ، اللہ تعالیٰ ہن کوٚروٕ مغفرت، مگر دۄن نہٕ۔ مےٚ کُن تھٲیِو توجہ، دۄن نہٕ۔ اکھ گوٚو سُہ یُس شرک کرن وول، سُہ چھُنہٕ اسہِ نِش۔ وۄنۍ چھُ خۄش اہل حدیث، بہٕ چھُس نہٕ شرک کران کینٛہہ۔ وۄنۍ چھُ خۄش توحید پسند، بہٕ چھُس نہٕ شرک کران۔ مگر نہ، شرک بغٲر تہِ چھُ بیٛاکھ جماعت، یِمن نہٕ نہ برٛٮ۪سوارِ دۄہ مغفرت، نہ ژٔنٛدٕروارِ دۄہ مغفرت۔ کم سا؟ زٕ بٲے، عقیدٕ تہِ درست، منہج درست، نماز برابر، سخاوت برابر، ریش ترومُت یلہٕ، گۄڈو ہیوٚر تھومُت یزار۔ اللہ اکبر۔ تکبیر تحریمہ تہِ کران برابر سنت مطابق، مگر پانہٕ ؤنۍ نہٕ کتھ کران، پانہٕ ؤنۍ دستار والان، پانہٕ ؤنۍ بے عزتی کران، پانہٕ ؤنۍ لڑٲے تہٕ جھگڑٕ ؤریو وادو پٮ۪ٹھ، پانہٕ ؤنۍ نہٕ أکِس اکھ سلام کران۔ ادٕ چھُکھ توحید؟ یہِ چھُ حدیثُک مفہوم بہٕ بیان کران، عٲلِم کٔرۍزیو مےٚ تصحیح۔ ادٕ چھُکھ توحید؟ مگر دۄن بارنٮ۪ن چھُکھ نہٕ صلاح، تھٲیِو یِہُنٛد معاملہٕ تہِ پینڈنگ، یِمن نہٕ مغفرتھٕے۔ ادٕ چھِ نماز، ادٕ چھِ روزٕ، ادٕ لوگُکھ 1.5 لچھ رۄپیہِ عمرہس، مگر دۄن باین پانہٕ ؤنۍ تفریق تہٕ انتشار آسنہٕ کِنۍ چھُنہٕ یِمن توحید پسندن تہِ مغفرتٕچ بشارت۔ حدیثٕکۍ الفاظ کیٛاہ چھِ؟ انظروا هذين، اتركوا هذين۔ یِمن دۄن وٕچھِو بیٚیہِ ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ تام۔ ترٛٲیہُکھ بیٚیِس ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ تام یَلہٕ۔ اگر بیٚیِس ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ تام صلاح کوٚرُکھ، حتى يصطلحا، اگر بیٚیِس ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ تام صلاح کوٚرُکھ، تیٚلہِ کرہوکھ بیٚیِس ژٔنٛدٕروارِ مغفرت، بیٚیِس برٛٮ۪سوارِ مغفرت۔ اگر نہٕ بیٚیِس ژٔنٛدٕروارِ تہِ صلاح اوسُکھ گوٚمُت، اگر نہٕ بیٚیِس برٛٮ۪سوارِ تہِ اوسُکھ صلاح گوٚمُت، بیٚیہِ ہفتہٕ تہِ تھٲیِو یِہُنٛد معاملہٕ پینڈنگ۔ اگر وۄنۍ دۄیو منٛز گُزریو کانٛہہ صلاح بغٲرٕے، توحیٖد دی سا فٲیدٕ؟ ہے غور کٔرِو سا مُسلمانو، ہے توحیٖد پسندو، رفع الیدین تہٕ آمین بالجہر کرن والیو۔ جامع اہل حدیث لِورس تہٕ سلرس اندر جمعہ پرن والیو، أکسٕے منہجس آبیٲری کرن والیو، اگر دۄیو منٛز کانٛہہ گُزریو صلاح بغٲر، توحیٖد دی سا نفع؟ دی سا نفع؟ اگر یہِ گوٲہی آسہِ ہے یِتھے پٲٹھۍ تِمن تہِ دِنۍ، لڑٲے تہِ تھاوو، سوٗد تہِ کھٮ۪مو، چُغل تہِ کھٮ۪مو، غیبت تہِ کرو، تیٚلہِ کتہِ گژھِ ہے یہِ غٲرن یہِ گوٲہی مُشکِل دِنۍ؟ امہِ گوٲہی ہٕنٛدۍ چھِ کینٛہہ تقاضہٕ۔ سُہ کیٛاہ چھُ تقاضہٕ؟ انما المؤمنون اخوة فاصلحوا بین۔ ترٛٮ۪ن موقعن پٮ۪ٹھ اپُز وننس اجازت، ترٛٮ۪ن موقعن پٮ۪ٹھ۔ اور سُہ موقعہٕ چھُ درجاتن منٛز نمازِ کھۄتہٕ کھٔسِتھ، روزو کھۄتہٕ کھٔسِتھ، زکوٰۃ کھۄتہٕ کھٔسِتھ۔ الا انبئکم بافضل درجة من الصیام والصلاة والزکوٰۃ۔ ونہو سُہ عمل نمازِ کھۄتہٕ درجاتن منٛز کھٔسِتھ، صیام کھۄتہٕ کھٔسِتھ، زکوٰۃ کھۄتہٕ کھٔسِتھ۔ قالوا بلی یا رسول اللہ۔ وَن حض سۄ کس عمل یۄس نمازِ کھۄتہٕ درجاتن منٛز کھٔسِتھ، صیام کھۄتہٕ کھٔسِتھ تہٕ زکوٰۃ کھۄتہٕ کھٔسِتھ؟ قال اصلاح ذات البین۔ قال اصلاح ذات البین۔ سُہ عمل یتھ منٛز دۄن باین آسہِ پانہٕ ؤنۍ صلاح۔ کیٛاہ آسہِ؟ صلاح دِنٕچ عمل۔ صلاح کٔرِو پانہٕ ؤنۍ، نم تہٕ ناز روٗزِو پانہٕ ؤنۍ، أکِس اکھ کٔرِو عزت تہٕ وقار، أکِس اکھ سُنٛد کٔرِو برداش، حلیٖمی سان یِیِو پیش، اخلٲقی سان یِیِو پیش، بُرُدبٲری سان یِیِو پیش، تواضع کٔرِو اختیار، عٲجزی کٔرِو اختیار، نرمی کٔرِو اختیار، زِشرس پٮ۪ٹھ، سیکرٹری بننس پٮ۪ٹھ، صدر بننس پٮ۪ٹھ۔ مبارک جمعیت اہل حدیث تحصیل سلرس، یِم أکِس اکھ ترجیح دِوان صدر بننس پٮ۪ٹھ۔ یِہے مثال کٔرِو یوٗنٹو پٮ۪ٹھ قٲیِم، حلقو پٮ۪ٹھ قٲیِم، مسجدو پٮ۪ٹھ قٲیِم۔ پتہٕ وٕچھِو کُس بہار ہاوِ ذاتِ پاکہِ حضرت اللہ۔ أسۍ چھِو نہٕ قطعاً یہِ حدیث مانان، اختلاف امتی رحمة۔ یہِ چھُ من گھڑت حدیث، یہِ چھُ موضوع حدیث۔ اختلاف امتی رحمة چھُ نہٕ حدیث کینٛہہ، یہِ چھُ اپُز کلام۔ تتہِ چھُ ہٲیِتھ مُسلمانن ہُنٛد اتحاد چھُ رحمت، مُسلمانن ہُنٛد صلاح چھُ رحمت، مُسلمانن ہُنٛد اصلاح چھُ رحمت، مُسلمانن ہُنٛد بگاڑ چھُ نہٕ رحمت، مُسلمانن ہُنٛد اختلاف چھُ نہٕ رحمت کینٛہہ۔ یورے گٔژھِو، یورے گٔژھِو۔ مےٚ کُن تھٲیِو توجہ، مےٚ کُن تھٲیِو نیران نیران توجہ۔ ان اولی الناس باللہ۔ کُس چھُ یژھان بہٕ گوٚژھُس ساروی کھۄتہٕ قریٖب آسُن رۄبس؟ تَلہٕ سا مےٚ سان تُلِو اَتھٕ تھوٚد۔ کُس چھُ یژھان؟ سٲری چھِنہ یژھان؟ دَپان تۄہہِ ساروٕے منٛز یِمو اَتھٕ تُل تھوٚد، یِمو نہٕ تُل تِمو تہِ۔ ساروٕے منٛز چھُ رۄبس قریٖب سُہ۔ کُس؟ ان اولی الناس باللہ۔ ساروی کھۄتہٕ قریٖب تہٕ محبوٗب چھُ تۄہہِ منٛز رۄبس سُہ، من بدأہم بالسلام، یُس دۄیو بارنیو منٛز یورے کرِ سلام کرنس منٛز پہل۔ تَلہٕ سا یورٕ گٔژھِتھ نیٖرِو، ژےٚ چھُے پِترس سۭتۍ، ماسہِ سۭتۍ، ژےٚ چھُے پۄپھِ سۭتۍ، ژےٚ چھُے ہمسایس سۭتۍ، ژےٚ چھُے پننِس جمٲعتی بٲیِس سۭتۍ اختلاف گوٚمُت۔ یورٕ گٔژھِتھ ییٚلہِ اجتماع گوٚو کامیاب، یورٕ گٔژھِتھ گٔژھۍزٮ۪س یورے، السلام علیکم ورحمۃ اللہ۔ ژٕ کٔمِس قریٖب گوکھ؟ ذاتِ پاکہِ۔ مشتاق احمد ویریس گژھتہٕ یا مت گژھتہٕ، میٲنِس صدرِ محترمس، میٲنِس شاہ صٲبس، میٲنِس بابا صٲبس، میٲنِس حافظ صٲبس، میٲنِس اقبال صٲبس، میٲنِس فیاض صٲبس، میٲنِس بیٚیہِ کٲنٛسہِ صٲبس گژھتہٕ یا مت گژھتہٕ، مگر قریٖب کری پانس ذاتِ پاکہِ۔ یُس رۄبس قریٖب آسہِ، تٔمِس چھا پتہٕ کُنہِ قٕسمُک غم؟ سُہ چھُ سُے قریٖب یُس پانہٕ ؤنۍ مۄٹھ تھایہِ برابر، پانہٕ ؤنۍ اتحاد تھایہِ برابر، اتفاق تھایہِ برابر۔ یِہوٚے چھُ اجتماعاتن ہُنٛد مقصد۔ اللہ تعالیٰ دِیِنو بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ یتھ مسجدِ منٛز یہِ پیغام بوٗز، اگر اتھ مسجد کُنہِ قٕسمٕچ خٲمی آسہِ، کمزوری آسہِ، کمزوری کمہِ لحاظ؟ کمہِ لحاظ آسٮ۪س کمزوری؟ پونٛسو لحاظ، قرض آسٮ۪س۔ یتھ مسجد منٛز یوٗتاہ عظیٖم پیغام یی دِنہٕ، تتھ مسجد گژھِ نہٕ کمزوری آسٕنۍ سانہِ حٲضری منٛز کینٛہہ۔ یتھ مسجد چھُ وٕنکیٚس 70,000 رۄپیہِ قرض۔ کٔژ؟ 70 نفر اگر دپن 1000 1000 دِمو یا 500 500 دِمو، 70,000 چھِ والٕنۍ از مسجد شریفٕکۍ نکھٕ۔ گۄڈٕنِکۍ 500 تھٲیِو میٲنۍ، پتہٕ ؤتھۍ تو 70 نفر تھوٚد۔ 70 ونہٕ نہٕ بہٕ وۄنۍ کینٛہہ، بہٕ ونہٕ 60 ؤتھِو تھوٚد، کیازِ 10,000 چھِ قریباً اسہِ آمٕتۍ۔ 10,000 چھِ قریباً آمٕتۍ اسہِ۔ 1000 رۄپیہِ دیٖتو، 70,000 رۄپیہِ والو از جامع اہل حدیث لیورس والو از نکھٕ۔ أسۍ والو مسجد ہُنٛد قرض نکھٕ۔ سٲنِس قرضس کرِ نکھٕ ووت ذاتِ پاکہِ حضرت اللہ۔ قرضسٕے یوت کرِ نہٕ نکھٕ ووت۔ از تھٲیِو نیت، تُہۍ دٔپِو مےٚ دِ MRI تہٕ ٹیسٹو تہٕ بیٚیہِ بوتلو تہٕ انجیکشن نِش نجات پروردگار۔ فرموکھ اگر یژھان چھُ دوا بغٲرٕے گژھِ شفا سوزُن پروردگار، تیٚلہِ خرچٲیِو رۄب سٕنٛدِ وتہِ منٛز۔ تیٚلہِ سُہ کُس مُسلمان چھُ یُس دپان مےٚ گٔژھ دوا بغٲرٕے شفا سوزُن پروردگار؟ سٲری چھِنا یژھان؟ بہٕ تہِ چھُس یژھان۔ جاوید صٲب دپان 5000، جزاک اللہ خیر۔ یِم دِوان، تیلی صٲب دِوان 1500 رۄپیہِ، الحمدللہ۔ نہ حظ، سٲری دِیِو از، 70,000 گژھن برابر گژھٕنۍ۔ 4000 رۄپیہِ دپان پنٕنۍ محترم، الحمدللہ رب العالمین۔ 500 رۄپیہِ دِوان شاہ صٲب، الحمدللہ۔ 100 رۄپیہِ دِوان پنُن گوٚبُر، اللہ تعالیٰ بنٲونس صالح تہٕ پرہیزگار۔ ہاں، جیلانی صٲب، یِم تہِ دِوان کوٗتاہ؟ 500، الحمدللہ رب العالمین۔ سٲری دِیِو 500 تہٕ 1000، 70,000 والو نکھٕ از یتھ مسجد شریفس یُس قرض چھُ، امہِ خٲطرٕ کٔرِو پنٕنۍ سٮ۪ٹھاہ ایثار، سخاوت کٔرِو پیش۔ اقبال صٲب دپان پنُن 1000 رۄپیہِ، اللہ تعالیٰ کٔرنس رٕژر تہٕ خیر کٔرنس عطا، برکت کٔرنس عطا۔ صدر یونٹ صٲب دپان، عبدالحمید صٲب دپان، میٲنۍ گٔے 4000، نامعلوم 500 رۄپیہِ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل۔ بیٚیہِ دِوان نامعلوم 2000 رۄپیہِ، شبنم محمد شاہ سیکرٹری صٲب 1000 رۄپیہِ، جاوید احمد میٖر 5000 رۄپیہِ، علی محمد تیلی 1500 رۄپیہِ، بشیر احمد بٹ 500 رۄپیہِ۔ بیٚیہِ چھِ ییٚتہِ کینٛہہ بٮ۪مار، یِمن منٛز چھِ عبدالعزیز حجام صٲب، اللہ تعالیٰ کٔرِن تِمن شفاء کاملہ۔ ہاں؟ اہن حظ۔ یِم کوٗتاہ دِوان اَسہِ؟ حٲج صٲب تہِ اَسہِ دِوان 1000 رۄپیہِ، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنَس آباد۔ عبدالعزیز حجام صٲب چھُ بٮ۪مار، تٔمِس کٔرِن شفاء کاملہ، شفاء عاجلہ۔ حاجی علی محمد موضع کنیلون، یِم تہِ چھِ بٮ۪مار، یِمن تہِ کٔرِن شفاء کاملہ۔ سابقہٕ صدر تحصیل صٲب شیراز صٲب چھِ کینٛہہ وقتہٕ پٮ۪ٹھ بٮ۪مار، تٔمۍ سٕنٛز خدمت تہِ کٔرِن قبوٗل، بیٚیہِ کٔرِنَس شفاء کاملہ، شفاء عاجلہ۔ تُہنٛدٮ۪ن بٮ۪مارن سان، میانٮ۪ن بٮ۪مارن سان۔ نوجوان چھِ بے روزگار، یِمن کٔرِن اللہ تعالیٰ حلال روزی عطا، یِمن کٔرِن برکت واجِنۍ روزی عطا۔ اللہ تعالیٰ کٔرِن یور یِنہٕ والٮ۪ن ہٕنٛدۍ تمام حاجات روا۔ سٲری مُسلمان کرن انشاءاللہ۔ سُہ والدین ہُنٛد۔ 500 رۄپیہِ۔ رفیق صٲب وۄہران پٮ۪ٹھ 500 رۄپیہِ۔